اما کم کم مصیبت پیٚیہِ بیمارِ کربلا۔ ظلمِ کربلا کھۄتہٕ۔ آے بیمارِ کربلا سٕنٛدِ دۄکھ لد پانو۔ ییٚلہِ بیمارِ کربلا سوال کوٚر، یا امام، تۄہہِ کتہِ سپدوٕ سخت مصیبت؟ تٔمۍ فرموو، ترٛیٚیہِ لٹہِ، اے شام، اے شام، اے شام۔ أمۍ شامن ڈٔکرو بیمارِ کربلا۔ بوزان ٲسِو نا وُنۍ کِتھ کٔنۍ ٲس حضرت زینب اتھ کاروانس سۭتۍ، یتھ منٛز لۄکٕٹۍ لۄکٕٹۍ معصوم ٲسۍ آمٕتۍ۔ ظلمِ کربلا کھۄتہٕ۔ بوزِ ییٚلہِ یہِ خبر بے دیٖنا یزید بے۔ شہرس اندر شمرِ لعینہ زر طبیب ہٮ۪تھ ووت شمرِ۔ گنڈناوِ فرشِ دیبا میٲنِس آموکھس، لباسِ زیبا خاص و عام گنڈناوِ خاص و کرناوِ دیوارن ٲیٖنہٕ بٔنۍ بے ٲیٖنہ سُہ بے سجاد اتھ آیہِ ٲیٖنہٕ بٔنۍ کرنہٕ۔ اما فرمان کیٛاہ اوس یزید سُنٛد؟ دوٚپنکھ یوٚت واتہِ مہمان کوفُک مدینہ شاہ۔ مہمان اوس بیمارِ کربلا۔ بار بارو محبان گژھِ نا جگرٕ۔ سُہ چھُ فرزندِ حیدرِ کرارو۔ سۭتۍ ما آسٮ۪س رسوٗلِ مۄختارو۔ یہِ کیٛاہ چھُنہٕ روٚچھمُت شانن پٮ۪ٹھ لۄکچارو۔ از تہِ أمِس سِوا زانٛہہ حیا قرارو۔ آسٮ۪س وطن چھِرکاو کران علمدارو۔ ژٔٹمٕتۍ پنجہِ سایبان کرٮ۪س آبدارو۔ پانہٕ بیوٗٹھ تختِ طاووٗسس زن شہزادا۔ ونہٕ کیٛاہ کوٚرنہٕ کیُتھ بیدادا۔ توٚتُے بیٖبن تہٕ موسمن منٛگنایہِ ظٲلمو۔ اما کیٛاہ فرماوان ژوٗرِم امام؟ ہان ہان ژھیٚنم نا، ژھیٚنم نا۔ تقریٖرو کِتھ پٲٹھۍ کٔرِتھ ہٮ۪کہٕ فرماوان چھِ آب۔ دپان اوس پانو گۄڈٕ راز حلقہٕ اوسمس۔ گۄڈٕ راز حلقس مےٚ تہٕ شیٖرو زنجیرن پٮ۪ٹھ ژٕ۔ سۄے راز زینب شانس سکینہ۔ شریرو موسمن ہٮ۪تھ گنڈ۔ ییٚلہِ یسمان اوس 40 بیٖبن آمٕژ کرنہٕ، اَتھ منٛز ٲسۍ آمٕتۍ لۄکٕٹۍ گنڈٕ، اَتھ منٛز ٲسۍ بٔڑۍ آمٕتۍ۔ بٔڑِس پتہٕ لۄکُٹ، پتہٕ بیٚیہِ بوٚڑ، پتہٕ بیٚیہِ لۄکُٹ۔ اما کیٛاہ اوس یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن ہُنٛد احوال، ییٚمہِ ساتہٕ اَتھ دربارس کُن ٲسۍ پکناوان اَتھ قٲفلس؟ آہ محبو، تِمن اَڑٕ کھورٮ۪ن اوس خلقو حضرت سکینس اوس۔ دَپان، اَتھ اجلاسَس منٛز، اَتھ دربارَس منٛز، ییٚمہِ ساتہٕ یہِ قٲفلہٕ دٲخل گوٚو، یزید اوس تاج لٲگِتھ پٮ۪ٹھ درشن گاہس، ہٮ۪تھ چترِ مرصع مرواہ کران غلام۔ تس برونٛٹھ کنہِ وڈنُن شاہ عابدینا، سُہ بیمارِ کربلا ؤتھِتھ نہٕ ہٮ۪کان، تس تگان سینا۔ کھیزینا ویشا یزید کٔرِتھ چار باشا۔ تیٚلہِ کِتھ روٗد یہِ عرشِ عظیٖم برپا؟ تِکیٛازِ ووٚتھ چھَرِ چھَرِ تَمہِ ساتہٕ، ییٚلہِ اَتھ دربارَس منٛز حضرت زینب یہِ قٲفلہٕ ہٮ۪تھ ژٲنِکھ۔ دَپان، یزید سٕنٛدٮ۪ن غلامن ٲسۍ نٲلۍ جامہٕ زرکارو۔ اِمامس نٲلۍ ژھیوٚنمُت جامہٕ، تَتھ چھُ گوٚمُت پار پار۔ سترس داے یزدٕ سُنٛد چھُنہ گٹہٕ کارو۔ برقہٕ رٕژھ آس شاہ سُنٛد جگر پارو۔ ادٕ وۄنۍ ودان ودان یزدس عابدین شاہ، یزدو پانسٕے سۭتۍ کر تہٕ اندیشہ، ییٚمہِ حال بٔڑۍ باب رسول اکرم مےٚ دیشہ۔ اما اکھ اکھ تان چھِ دِوان بیمارِ کربلاہس، اما بوزان چھِ سری امام حسین، بوزان چھِ جناب زینب۔ اما بیمارِ کربلا چھِ دپان، یزید، ژٕ چھُکھ نا وٕچھان، یوٗتاہ چھُ امام وٲلِتھ آمُت رسول خدا، یوٗتاہ چھُ امیر المومنین آمُت، بہٕ چھُس زُر حضرت زہرا سُنٛد، بہٕ چھُس زُر رسول خداے سُنٛد۔ اما کیٛاہ التجا کران بیمارِ کربلا یزیدس؟ دوٚپنس، یزیدو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔ ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔